ہمیشہ چھُ یہِ صورت حال روزان کہِ ییٚمہِ ساتہٕ تہِ خطبا حضرات خطابت فرماوان چھِ، مقرر حضرات تقریر فرماوان چھِ، تتھ منٛز چھُ ہمیشہ زیادٕ پہن بوٗزمُت اسہِ کہِ اولادن پٮ۪ٹھ والدینن ہٕنٛدۍ کیٛاہ حقوٗق چھِ۔ اگر اولاد مٲلۍ سٕنٛز نافرمٲنی کرِ تہٕ تتھ کیٛاہ سزا میلہِ، ماجہِ ہٕنٛز نافرمٲنی کرِ تہٕ تتھ کیٛاہ سزا میلہِ۔ گویا کہِ والدینن حقوٗق یِم ذِمہٕ چھِ اولادن پٮ۪ٹھ۔ لیکن از کرو تھوڑا اتھ برعکس کہِ والدینن کٕم حقوٗق چھِ اولادن پٮ۪ٹھ، والدینن ہٕنٛدۍ حقوٗق کیٛاہ چھِ اولادن پٮ۪ٹھ، اولاد کٕمن کٕمن حقن ہٕنٛدۍ مستحق چھِ۔ ترمذیس اندر چھِ روایت، فرموو جناب نبی علیہ الصلوۃ والسلامو، فرمووُکھ، ما من والد ولده من أفضل أدب حسن۔ والد صٲبن یِم تہِ دُنیاہس منٛز پننِس اولادس چیٖز عطا کٔرۍ، نعمژٕ عطا کٔرنسن، تِمو نعمژو تہٕ تِمو چیٖزو منٛز چھُ ساروی کھۄتہٕ بہتریٖن چیٖز، بہتریٖن نعمت حسنِ ادب۔ حسنِ، یعنی یُس تٔمۍ ادب ہیٚچھنوو پنُن اولاد، یہِ چھُ ساروی کھۄتہٕ بٔڑ نعمت اولادس خٲطرٕ۔ اور یہِ چھُ والدینن پٮ۪ٹھ حق تہِ کہِ اکھ والد ہونے کی حیثیت سے، اکھ والدہ ہونے کی حیثیت سے پننِس اولادس ہیٚچھنایہِ بہتریٖن ادب، بہتریٖن اخلاق۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚمہِ ساتن اکھ خاتوٗن شادی شدہ گژھان چھِ، خاندر کران چھِ، تمہِ پتن أمِس اللہ تبارک و تعالیٰ اولاد چہِ نعمتہِ سۭتۍ نوازان چھُ، یعنی أمِس چھُ شُر کیٛاہ لگان؟ ڈم لگان۔ فرمووُکھ، أمۍ سٕنٛدۍ تمام پٔتِم گۄناہ چھِ والدہ معاف گژھان۔ والدہ چھِ امہِ کہِ وجہ سۭتۍ پٔتِم تمام گۄناہ کیٛاہ گژھان؟ معاف گژھان۔ اور فرموو جناب نبی علیہ الصلوۃ والسلامو، فرمووُکھ، یۄس حاملہ خاتوٗن حملس دوران شۄنٛگہِ، دۄہس تہِ ہیٚکہِ آرام کٔرِتھ، کھیٚیہِ، شۄنٛگہِ، فرمووُکھ، دۄہس منٛز روزدرن ہُنٛد ہیوٗ ثواب چھُ أمِس میلان۔ اور رٲژ منٛز ییٚمہِ وِزِ آرام کران چھُ، أمِس چھُ تہجد گُزارن ہُنٛد ثواب میلان۔ رٲژ منٛز قیام اللیل افراد یِم تہِ چھِ، یُس تِمن ثواب میلان چھُ، سُہ چھُ أمِس والدہ تہِ میلان، سُہ چھُ أمِس والدہ تہِ میلان۔ اور فرمووُکھ جناب نبی علیہ الصلوۃ والسلامو، فرمووُکھ، ییٚمہِ ساتہٕ یہِ خاتوٗن دردِ زیہس منٛز آسان چھِ، کیٛاہ چھِ آسان؟ دردِ زیہس منٛز چھِ آسان۔ أکِس حدیثس منٛز فرمووُکھ، أمۍ سُنٛد دردِ زیہُک اکھ اکھ منٹ زن تہِ کٔر أمۍ اتھ دوران اسلٲمی سرحدن ہٕنٛز حفاظت۔ اور اسلٲمی سرحدن ہٕنٛز حفاظتس متعلق فرمووُکھ، یُس انسان اسلٲمی سرحدن ہٕنٛز حفاظت کرِ، ییٚمہِ کہِ وجہ سۭتۍ مسلمانن ہُنٛد جان، تِہُنٛد مال، تِہُنٛد عزت، تِہنٛز آبرو برقرار روزِ، أمِس انسانس چھُ اللہ تعالیٰ جنت وٲجِب۔ دوٚیمٮ۪ن الفاظن منٛز سمجھو، أمِس خاتوٗن پٮ۪ٹھ چھُ دردِ زیہُک اکھ اکھ منٹ، اکھ اکھ سیکنڈ جنتس منٛز دخولُک سبب بنان۔ اور فرمووُکھ، یۄس خاتوٗن دردِ زیہ وِزِ انتقال کرِ، حملس دوران انتقال کرِ، فرمووُکھ، أمِس خاتوٗن چھُ اللہ تعالیٰ شہداہن ہُنٛد ثواب عطا کران۔ کۭژاہ بٔڑ فضیلت چھِ۔ اور فرمووُکھ، ییٚمہِ ساتہٕ اکھ خاتوٗن حملس دوران آسہِ، أمِس پزِ پرُن، اللہم لک الحمد و لک الشکر۔ اے اللہ، چٲنۍ تعریٖف، چون شُکر چھِ، ییٚمۍ بہٕ ییٚمہِ اولاد چہِ نعمتہٕ سۭتۍ نوٲزنس۔ کۭتیاہ افراد چھِ تِم، یِمن سٮ۪ٹھاہ مال و دولت تہِ چھُکھ، گاڑِ تہِ چھکھ، بنگلہٕ تہِ چھکھ، پراپرٹی تہِ چھکھ، لیکن اللہ تعالیٰ ہن چھِ اولاد چہِ نعمتہِ نِش تھٲومٕتۍ محروم۔ اولاد چھِ سۄ نعمت، یہِ ہٮ۪کو نہٕ أسۍ مالہٕ سۭتۍ مٔلۍ ہٮ۪تھ کینٛہہ، پراپرٹی سۭتۍ مٔلۍ ہٮ۪تھ کینٛہہ، بلکہ جس کو چاہے اللہ، یہب لمن یشاء اناثا و یہب لمن یشاء الذکور۔ ییٚمِس اللہ تعالیٰ یژھِ لڑکی کرٮ۪س عطا، ییٚمِس اللہ تعالیٰ یژھِ اولادن ہٕنٛز، لڑکن ہٕنٛدِس صوٗرتس منٛز کرٮ۪س اولاد عطا۔ اس لیے اتھ خٲطرٕ فرمووُکھ، خوب دعا گژھن کرٕنۍ۔ کیٛاہ گژھِ کرُن؟ خوب دعا گژھن کرٕنۍ۔ اور اللہ تعالیٰ سُنٛد شُکر گژھِ بجا اَنُن، جا بجا، بجا اَنُن۔ حملس دوران فرمووُکھ، یہِ خاتوٗن یۄس حملس دوران آسہِ، أمِس کیٛاہ پزِ کرُن؟ أمِس پزن ذکر و اذکار زیادٕ پہن کرٕنۍ۔ یہِ گژھِ نہٕ پنُن وقت ڈرامہ وٕچھنس منٛز ضایع کرُن کینٛہہ، فلم وٕچھنس منٛز ضایع کرُن کینٛہہ، بلکہ یہِ گژھِ صحابہ ہُنٛد واقعات بوزٕنۍ یا پرٕنۍ۔ اور یِتھے کٔنۍ صحابیاتن ہٕنٛدۍ واقعات یا پرٕنۍ یا بوزٕنۍ، دۄیہِ شکلہِ ہٕنٛدۍ۔ یا آسہِ پٔریٖن تہٕ پرِ کِتاب کانٛہہ، یا آسہِ اَن پڑھ، تیٚلہِ بوزِ کینٛہہ، چونکہ کٲشرِس منٛز چھُ سورُے قرآن باونہٕ آمُت۔ مقرر حضرات چھِ، خطبہ حضرات چھِ قرآن کریمس بہترین تشریح فرماوان۔ اس لیے یِم گژھِ یِمن چیٖزن ہُنٛد احتیاط کرٕنۍ۔ اور پتہٕ فرمووُکھ حکماو، فرمووُکھ، یُس انسان یژھان چھُ پنُن بچہِ گژھِ مےٚ خوٗبصوٗرت آسُن، کیٛاہ گژھِ آسُن؟ خوٗبصوٗرت آسُن۔ تٔمِس پزِ پننہِ خاندارِ حملس دوران زیادٕ پہن دۄد دیُن۔ سمجھ آوا؟ گٲو ہُنٛد دۄد، ژھاوجہِ ہُنٛد دۄد، موشہِ ہُنٛد دۄد۔ یُس یژھان چھُ ساروی کھۄتہٕ خوٗبصوٗرت بچہِ گژھِ مےٚ خاندارِ آسُن، تٔمِس پزن یِم چیٖز کرٕنۍ۔ اور بعض مرتبہ چھُ دۄد چٮ۪نہٕ سۭتۍ گِن محسوٗس گژھان، تیٚلہِ فرمووُکھ آیس کریم بنٲیِتھ اتھ دۄدس، یہِ گژھِ استعمال کرٕنۍ۔ اور امہِ سۭتۍ چھُ بچہِ سُنٛد نشو نما بہترین بنان، یہِ چھُ ذہین بنان۔ یہِ کیٛاہ چھُ بنان؟ ذہین بنان۔ اور دوٚیِم فرمووُکھ، یہِ چھُ بنان بہادُر۔ کیٛاہ چھُ بنان؟ کینٛہہ احتیاطی تدابیر ونہٕ بہٕ۔ یۄس خاتوٗن حملس دوران آسہِ، حملہٕ کِس پیریڈس منٛز آسہِ، ژوٗرِم رٮ۪تھ چھُ سا، نٔیِم رٮ۪تھ چھُ سا، دٔہِم رٮ۪تھ چھُ سا، نٔیِم رٮ۪تھ چھُ سا، ٲٹھِم رٮ۪تھ چھُ سا، سٔتِم رٮ۪تھ چھُ سا، وغیرہ وغیرہ۔ فرمووُکھ، اتھ دوران گژھِ نہٕ یہِ خاتوٗن ذہنی تناوس منٛز مبتلا گژھٕنۍ کینٛہہ۔ ذہنی تناو، ذہنی الجھن۔ کُنہِ طرفہٕ چھُس، کُنہِ ساتہٕ چھُس یِوان ہش ہٕنٛدِ طرفہٕ، کسی مرتبہ نند کی طرف سے، اور کُنہِ ساتہٕ چھُ یِہوٚے خاندار جانور بٔنِتھ أمِس پٮ۪ٹھ ظُلم کران، ییٚمہِ کہِ وجہ سۭتۍ یہِ خاتوٗن ذہنی الجھنن منٛز، ذہنی تناوس منٛز مبتلا گژھان چھِ۔ اور پتہٕ فرموو، یۄس خاتوٗن ذہنی تناون منٛز، ذہنی الجھنن منٛز مبتلا گژھِ، أمۍ سُنٛد بچہِ یُس زیٚیہِ، یہِ آسہِ ضدی۔ کیٛاہ آسہِ؟ ضدی۔ اور نمبر 2 بنہِ یہِ بالکل کمزور دل وول۔ یہِ بنہِ نہٕ بہادُر۔ یہِ لڑکی ٲسۍتن، یہِ لڑکہٕ ٲسۍتن، یہِ ہیٚکہِ نہٕ بہادُری ہٕنٛز کٲم کٔرِتھ کینٛہہ۔ اس لیے تُہۍ وٕچھِو، معاشرس کُن نظر ترٲیِو کم از کم۔ أزِکۍ یِم بچہِ پٲدٕ گژھان چھِ، تِم چھِنہٕ بہادُر پٲدٕ گژھان کینٛہہ۔ تِم چھِنہٕ، یا آسن تِم ضدی، یا آسن ضدی۔ اور ضدی ہٕنٛز بیٛاکھ صوٗرت چھِ، بچہِ کیٛازِ چھُ نافرمان گژھان؟ اکھ بُزرگ اوس، تٔمۍ سٕنٛدۍ ٲسۍ واریاہ اولاد، لیکن سٲری اولاد ٲسۍ فرما بردار۔ اکھ اولاد، اکھ بچہِ اوس یِمو منٛز سٮ۪ٹھاہ نافرمان۔ یہِ اوس پانہٕ بُزرگ شخصیت۔ یہِ اوس بے ادب تہِ واریاہ، أمۍ سُنٛد یہِ بچہِ واریاہ زیادٕ بے ادب۔ کانٛہہ بُزرگ یی ہے، تٔمِس سۭتۍ بے ادبی، کانٛہہ خاتوٗن یی ہے، تٔمِس سۭتۍ بدکلٲمی۔ ٲخٕر کار گوٚو یہِ یتھ الجھنس منٛز پٲدٕ کہِ ٲخٕر کار اسہِ کۄس کمی تھٲو باقٕے، ییٚمہِ کہِ وجہ سۭتۍ باقٕے بچہِ صالح چھِ، لیکن یہِ بچہِ کیٛاہ چھُ؟ یہِ بچہِ چھُ بدتمیز، اور یہِ بچہِ چھُنہٕ با ادب کینٛہہ، یہِ چھُنہٕ اخلاق وول کینٛہہ۔ سٮ۪ٹھاہ سونچو وِچار کٔرِتھ وٲژ أمۍ سٕنٛز خاندارنۍ اتھ نتیٖجس پٮ۪ٹھ۔ فرموونس، اتھ منٛز چھُنہٕ بچہٕ سُنٛد کٕہٕنۍ تہِ خطا، بلکہِ خطا چھُ میون۔ خطا کیٛاہ چھُ؟ میون۔ دوٚپُس، خطا کیٛاہ چھُ؟ دوٚپُس، سٲنسٕے ہمسایس منٛز اوس، سانٮ۪ن ہمسایس امبہٕ کُل، تَمِکۍ کینٛہہ شاخہٕ، تَمِکۍ کینٛہہ لنجہِ آسہٕ سٲنِس آنگنس منٛز۔ اور تَمِچہِ اَمبہٕ آسہٕ ؤسۍ پٮ۪وان، تَمِچہِ اَمبہٕ آسہٕ ؤسۍ پٮ۪وان۔ بہٕ ٲسٕس دَپان، اَتھ کیٛاہ اِجازت چھُ منٛگنُک ضروٗرت؟ اس لیے اَمبہٕ ٲسٕس یِم پتھر پیٚمژٕ اَمبہٕ ٲسٕس تُلان، چھلان ٲسٕس، تناول ٲسٕس کران۔ مےٚ چھُ باسان، اَمہِ کُے نتیٖجہٕ چھُ، یہِ بچہٕ چھُ بے ادب تہِ، بد اخلاق تہِ، بدتمیٖز تہِ۔ أسۍ چھِ یِمن چیٖزن ہُنٛد احتیاط کران۔ حرام غذا نِش گژھو أسۍ دوٗر روزٕنۍ، حرام غذا نِش۔ اکھ بُزرگ فرماوان کہِ اکہِ دۄہ ٲسۍ بچہِ کینٛہہ کرکٹ گِنٛدان۔ کرکٹ گِنٛدنس دوران بال چھِ مُختٔلِف سایڈو، کُنہِ ساتہٕ دٔچھُن، کُنہِ ساتہٕ کھووُر، کُنہِ ساتہٕ برٛونٛہہ کُنتھ، کُنہِ ساتہٕ پتھ کُنتھ۔ بالہِ ییٚمہِ ساتہٕ گِنٛدن وٲلۍ ٹاس ترٛوو، تتہِ اوس قریٖبس منٛز اکھ بُزرگ ذِکر فرماوان، اللہ اللہ کران۔ لیکن تمام بچہِ کانپے، تڑپے، دوٚپُکھ، "أسۍ ہٮ۪کو نہٕ أمِس برٛونٛہہ کُن گٔژھِتھ۔" أکۍ بچن، تٔمۍ کوٚر جُرأتُک مظاہرٕ کوٚرُن، "میں جاتا ہوں، دیکھتا ہوں میں کیا کہتا ہے۔" سمجھ آوا؟ أمۍ تُج بال، بُزرگن فرموو نہٕ أمِس کِہیٖنۍ، لیکن بُزرگ سٕنٛدۍ یِم شاگرد ٲسۍ، یِم مُریٖدیٖن ٲسۍ، تِمو فرمووُکھ، "لگتا ہے یہ بچہ حرامی ہے، لگتا ہے یہ بچہ حرامی ہے۔" مُریٖدو فرمووُس، "حضرت، تۄہہِ کِتھ کٔنۍ فرموو یہِ؟" دوٚپنَس، "چوٗنٛکہِ جُرأتُک مظاہرٕ کوٚر أمۍ، أمِس اوس نہٕ بُزرگن ہُنٛد ادب کینٛہہ۔ تُہۍ کٔرِو معلوٗم، برابر آسہِ تی۔" ییٚلہِ معلوٗم کوٚرُکھ، تٔمۍ سٕنٛدۍ والد صٲبن کوٚر اَمہِ چیٖزُک اقرار کہِ کُنہِ جایہِ اوس مےٚ ژوٗرِ ہُنٛد مال اوٚنمُت اور گرِ اوسُم بندوبست کوٚرمُت کھٮ۪ن چٮ۪نُک، تَتھ رٲژ منٛز لوٚگ یہِ بچہِ ڈم اور یہِ ہسا چھُ حرام غذا سۭتۍ پلیومُت تہٕ بڑیومُت۔ حرام لقمُک چھُ یوٗتاہ بد اثر پٮ۪وان بچس پٮ۪ٹھ، ییٚمیُک نہٕ انتہا چھُنہٕ کینٛہہ۔ اور پتہٕ چھِ أسۍ ذمہ دار ٹھہراوان اولادس کہِ اولاد چھُ میون نافرمان۔ نہ، اَسہِ چھُ وٕچھُن پننِس پانس منٛز، اَسہِ کتٮ۪س روز کوتاہی، کۄس کوتاہی، کۄس کمی گٔے اَسہِ اولاد چہِ تربیت منٛز، ییٚمہِ کہِ وجہ سۭتۍ اولاد نافرمان گوٚو، ییٚمہِ کہِ وجہ سۭتۍ اولاد نافرمان گوٚو۔ حضرت عمر فاروق رضی اللہ عنہ، یِمن نِش آو اکھ والد صٲب، أکِس لڑکہٕ سُنٛد والد صٲب آو شکایت ہٮ۪تھ، "حضرت، میون لڑکہٕ چھُ سٮ۪ٹھاہ نافرمان، واریاہ زیادٕ نافرمان چھُ، میٲنۍ اکھ کتھ تہِ چھُنہٕ بوزان کینٛہہ، بلکہِ بدزبٲنی چھُ مےٚ سۭتۍ کران، بڑِ چھُ مےٚ برونٛہہ کُن کلام کران، میون حُکم چھُنہٕ مانان کینٛہہ، میٲنۍ کٲم چھُنہٕ مانان کینٛہہ۔" حضرتو سوٗز اکھ صحابی اکھ، فرمووُس، ییٚمِس صحابی سُنٛد بچہٕ چھُ گرِ، سُہ اَنُن بُلٲیِتھ۔ یہِ صحابی چھُ گژھان، تشریف چھُ نِوان، اَمہِ پتہٕ چھُ أمِس بچس، أمِس صحابی سٕنٛدِس بچس اَنان بُلٲیِتھ اور بیٚہناوان چھُس پننِس مجلس منٛز۔ أمۍ کٔر سلام، "السلام علیکم۔" حضرت دیُتُس واپس جواب، "وعلیکم السلام۔" دوٚپنَس، "گوٚبرا، چون مول چھُ ژےٚ متعلق یِم شکایتہٕ کران کہِ میون بچہٕ چھُنہٕ فرما بردار کینٛہہ، میٲنۍ حُکم چھُنہٕ مانان کینٛہہ، بدتمیٖز چھُ، بد اخلاق چھُ۔" سمجھ آ؟ حق چھس نہٕ پتہ مٲلۍ سُنٛد کیٛاہ چھُ۔ سمجھ آ؟ حق چھس نہٕ پتہ مٲلۍ سُنٛد کیٛاہ چھُ۔ ہمیشہ گژھِ اَسہِ یاد تھاوُن، مٲلِس چھُ بچہٕ کران تعظیٖم اور مول چھُ تعظیٖمُک حقدارٕے آسان اور موج چھِ رحمٕچ حقدار آسان۔ موج کیٛاہ چھِ آسان؟ رحمٕچ حقدار آسان۔ اکھ گوٚو رحمت، بیٛاکھ گوٚو تعظیٖم۔ تعظیٖم چھُ، اور ہُمِس سۭتۍ چھُ، ماجہِ سۭتۍ چھُ مٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ کیٛاہ کرُن؟ رحمُک معاملہٕ کرُن۔ سمجھو؟ ماجہِ ہُنٛد دِل چھُ واریاہ نرم آسان، اس لیے أمِس چھُ رحمُک معاملہٕ آمُت کرنہٕ۔ اور مٲلِس چھُ تعظیٖمُک حُکم آمُت کہِ اولاد گژھِ پننِس مٲلِس کیٛاہ کرُن؟ تعظیٖم کرُن۔ فرماوان، چون مول چھُ شکایت کران یِتھ کٔنۍ، یِتھ کٔنۍ۔ فرماوان، حضرت، تُہۍ فرمٲیتو مےٚ، کیٛاہ اولادن پٮ۪ٹھٕے یوت چھا والدینن ہٕنٛدۍ حقوٗق کِنہٕ والدینن پٮ۪ٹھ تہِ چھِ اولادن ہٕنٛدۍ حقوٗق آسان؟ سمجھ آوا؟ فرموس، اولادن پٮ۪ٹھ تہِ چھِ والدینن ہٕنٛدۍ کیٛاہ آسان؟ حقوٗق آسان۔ فرموس، تھوڑا بہت کٔرِو تشریح کہِ والدینن پٮ۪ٹھ کٕم حقوٗق چھِ اولادن ہٕنٛدۍ؟ والدینن پٮ۪ٹھ کٕم حقوٗق کیٛاہ چھِ اولادن ہٕنٛدۍ؟ فرموس، نمبر 1 حق چھُ یہِ چیٖز کہِ یہِ گژھِ تتہِ خانٛدر کرُن۔ یعنی والد صٲب، ییٚمِس والد صٲب بنُن آسہِ، یہِ گژھِ تتھ گرس منٛز نکاح کرُن یتھ صالح آسہِ۔ کیٛاہ آسہِ؟ نیکوکار آسہِ۔ سمجھ آوا؟ سمجھدار آسہِ، سمجھ بوٗجھ تھاوَن وٲجی آسہِ، دیٖن اسلامُک علم تھاوَن وٲجی آسہِ، شرم و حیاہٕچ پیکر آسہِ۔ کیٛاہ آسہِ؟ شرم و حیاہٕچ کیٛاہ آسہِ؟ پیکر۔ اور آز کیٛاہ چھِ وٕچھان؟ أسۍ چھِنہٕ وٕچھان کینٛہہ، چاہے فاحشہ ٲسۍتن خاتوٗن، کیٛاہ ٲسۍتن، لیکن کم از کم مالدار گژھِ آسٕنۍ، خوٗبصوٗرت گژھِ آسٕنۍ۔ کانٛہہ چھُنہٕ وٕچھان یہِ چیٖز کہِ أمِس منٛز چھا دیٖندٲری کِنہٕ کِہیٖنۍ نہٕ۔ سمجھ آ؟ برن گژھکھ بٔڑ پہن آسٕنۍ، گٲڑۍ چھکھا گرِ کِنہٕ کِہیٖنۍ نہٕ، پراپرٹی کیٛاہ چھکھن، باغ چھُکھا کِنہٕ کِہیٖنۍ نہٕ۔ اتھ بُنیادس پٮ۪ٹھ چھُ دیندار تہِ پنٕنۍ بچی غٲر دیندار افرادن حوالہٕ۔ سمجھ آ؟ أکِس جایہِ اوس اکھ شخص اکھ، تٔمِس آیہِ واریاہ دیندار تہِ آیہِ، غٲر دیندار تہِ آیہِ، ٲخٕر کار دِژ تٔمۍ أکِس شرٲبِس پنٕنۍ بچی۔ پرٛژھن والیو پرٛژھُس، دوٚپُس، ٲخٕر کار ژےٚ دِتُتھ شرٲبِس بچی؟ دوٚپُس، چوٗنٛکہِ جاب چھُ مےٚ کران، شراب چھوٗٹٮ۪س، جاب تو مل گئی۔ تنخواہ کرِ حوالہٕ پننہِ خاندارنہِ، کم از کم اس کا کام تو بن جائے گا، زندگی بنتنس یا مت بنتنس، لیکن مال بنس، کم از کم مال بنس۔ مفتی شفیع صٲبس نِش آو اکھ شخص اکھ۔ مفتی شفیع صٲب فرموو، سُہ اوس دیندار شخص، تٔمِس ٲسۍ مےٚ سۭتۍ تعلقات تہِ واریاہ مضبوٗط۔ اور سُہ آو اکہِ دۄہ، دوٚپُن، چلو، اللہ تعالیٰ ہن کوٚر اولادس بلا امہِ طور کہِ بہتریٖن پوٚرُن لیوٚکھُن، جاب تہِ مِلیوس بہتریٖن، بٔڑِس پوسٹس پٮ۪ٹھ چھُ۔ بس دین کے اعتبار سے تھوڑی کمی ہے، دین کے اعتبار سے تھوڑی کمی ہے۔ حضرت فرمووس، یہِ چھِ یِژھٕے ہِش کتھا اکھ، اکھ لاش أنِکھ أکِس ہاسپٹلس منٛز، سمجھ آوا؟ سمجھ آوا؟ سُہ چھُ مُردٕ۔ کیٛاہ چھُ؟ مُردٕ۔ اور ڈاکٹرس دوٚپُس، ڈاکٹر صٲب، أمِس کٔرِو چیک۔ دوٚپنس، سب کچھ صحیح سلامت ہے، لیکن اس میں روح نہیں ہے۔ اس میں کیا ہے؟ روح نہیں ہے۔ سُے چھُ، یِہوٚے وجہ چھُ، سانٮ۪ن اولادن چھُ باڈی تہِ اصل، جسامت تہِ اصل، پڑھٲے لِکھٲے تہِ چھِ اصل، لیکن ان میں جو روح دین یُس آسُن گژھِ ہے یِمن منٛز، سُہ چھُنہٕ، روح دین چھُنہٕ موجوٗد سانٮ۪ن اولادن منٛز۔ اور تَمِکۍ فِکر مند چھِنہٕ سٲنۍ والدین تہِ کینٛہہ، سون معاشرٕ تہِ کینٛہہ۔ ؤنِو ہا؟ اسلیے فرمووُکھ، مٲلِس پٮ۪ٹھ چھُ گۄڈٕنیُک حق یہِ کہِ یُس مول بنن وول آسہِ، سُہ گژھِ تتھ خاندانس منٛز نکاح کرُن یۄس خاتوٗن باحیا آسہِ۔ کیٛاہ آسہِ؟ باحیا آسہِ۔ سۄ گژھِ نہٕ بدتمیٖز آسٕنۍ کینٛہہ، سۄ گژھِ نہٕ بے حیا آسٕنۍ کینٛہہ۔ فرمووُس نمبر 2، دوٚیِم حق کیٛاہ حض چھُ؟ فرمووُکھ، دوٚیِم حق چھُ یہِ چیٖز، ییٚمہِ ساتہٕ بچہٕ زاو، کیٛاہ زاو؟ ییٚمہِ ساتہٕ بچہٕ زاو، تٔمۍ سُنٛد بہتریٖن ناو تھٲیِو۔ تٔمۍ سُنٛد کیٛاہ تھٲیِو؟ بہتریٖن ناو۔ آز چھِ والدین یہِ ونان کہِ میٲنِس اولادس، میانہِ بچی، میٲنِس بچس گژھِ سُہ ناو آسُن یُس نہٕ سٲنِس محلس منٛز کٲنٛسہِ ناو آسہِ۔ فرمووُکھ، عبدالرحمان، عبدالرحیم، یِم ناو چھُ اللہ تعالیٰ ہس سٮ۪ٹھاہ پسند، سٮ۪ٹھاہ پسند۔ امہِ کہِ وجہ سۭتۍ چھُ اللہ تبارک و تعالیٰ أمِس انسانس بوٚڑ گٔژھِتھ، ییٚمہِ ساتہٕ یہِ امہِ دُنیا منٛز انتقال کرِ، اللہ تعالیٰ چھُ یِمن جنتس منٛز دٲخل ضروٗر کران، اگرچہِ یِمن سہو خطا کُنہِ اعتبار تہِ گٔمٕتۍ آسہِ۔ کیٛازِ؟ اس لیے کہ عبدالرحمان، یہِ چھُ رحمان سٕنٛز صفت، عبدالرحیم، یہ اللہ کی صفت ہے۔ اللہ کی صفت کو بول بول کر دنیا کے لوگ اس کے بارے میں کہتے ہیں عبدالرحمان، عبدالرحیم۔ یہ صفت وننہٕ باوجود یہِ چھُنہٕ وۄنۍ جہنمُک مستحق، بلکہ اس کو جنت کے اندر داخل کر دو۔ اور أکِس حدیث منٛز فرمووُکھ، پننِس اولادس ٲسۍزیو محمد ناو تھاوان۔ کیٛاہ ٲسۍزیو تھاوان؟ محمد ناو تھاوان یا احمد ناو تھاوان۔ سمجھوا؟ محمد احمد سۭتۍ کیٛاہ گژھِ؟ فرمووُکھ، اتھ گرس منٛز گژھِ برکاتن تہٕ انواراتن ہُنٛد نزول۔ کہِ آز چھا أسۍ پننٮ۪ن اولادن محمد تہٕ احمد تھاونہٕ خٲطرٕ تیار کِنہٕ کِہیٖنۍ نہٕ؟ اَسہِ کٔرۍ مُکمل اولادن ہُنٛد حقوٗقٕے سلب۔ اَسہِ چھُنہٕ بالکل استحضارٕے کہِ سانٮ۪ن اولادن ہُنٛد حقوٗق کیٛاہ چھُ اَسہِ پٮ۪ٹھ۔ تربیت کِس معاملس منٛز أسۍ فیل، بالکل مُکمل فیل چھِ أسۍ۔ مولانا زکریا صٲب ٲسۍ فرماوان، فرماوان ٲسۍ، میانہِ والدہ، بہٕ اوسُس تھوڑا شعوٗرِ ہٕنٛدِس عالمس منٛز لۄکٹُے بچہٕ اوسُس۔ میانہِ والدہ بنوو مےٚ خٲطرٕ بہتریٖن تٔکیہِ سفید کورس منٛز۔ بہتریٖن تٔکیہِ بنووُن۔ بہٕ اوسُس کُنہِ ساتہٕ شۄنٛگان، تَتھ پٮ۪ٹھ اوسُس آرام کران۔ سمجھ آوا؟ اَکہِ دۄہ اوس میون والد صٲب تھکا ہارا آمُت، یہِ بیوٗٹھ کِچنَس منٛز، أمِس اوس آرامُک ضروٗرت۔ أمۍ دوٚپ بَچَس، گوٚبرا، تَلہ یہِ تٔکیہِ دِ تہٕ یوٗرۍ۔ کیٛاہ دِ؟ تٔکیہِ دِ یوٗرۍ۔ مےٚ ہسا دیُت أمِس تٔکیہِ، مگر یہِ ؤنِتھ دیُتمَس، "یہ لو میرا تکیہ، یہ لو میرا تکیہ۔" حضرت فرماوان، چپات ماری۔ سمجھ آوا؟ چپات لگٲو ہٮ۪کان۔ دوٚپُس، "میرا"، اَمِچ نسبت کٔر تہٕ وٕنکیٚسٕے پانَس کُن ہتن، بلکہ اَمِچ نسبت گژھِ مے کُن گژھن۔ چٲنۍ کفالت چھِ میٲنۍ ذمہ دٲری، اس لیے وٕنکیٚس تہِ گژھِ اَمِچ نسبت کَتھ کُن گژھٕنۍ؟ یہِ ٲس تربیت اکھ۔ ہاں، حضرت فرماوان، تَمہِ ساتہٕ آیہِ نہٕ مےٚ یہِ کَتھ سمجھس کینٛہہ، لیکن وٕنکیٚس چھےٚ یہِ کَتھ سمجھ یِوان کہِ ہر کانٛہہ چیٖز گژھِ منسوٗب گژھُن والد صٲبَس کُنتھ۔ یہِ ٲس تربیت، یہِ ٲس تربیت۔ فرماوان، دوٚیِم حق چھُ یہِ چیٖز۔ حضرت عمر فرماوان، دوٚیِم حق چھُ والد صٲبَس پٮ۪ٹھ اولاد سُنٛد یہِ کہِ أمۍ سُنٛد ناو تھایہِ بہتریٖن، أمۍ سُنٛد ناو تھایہِ۔ اور فرموس، ترٛیٚیِم حق چھُ یہِ چیٖز کہِ أمِس اولادس کرِ رٕژ تربیت۔ أمِس اولادس کیٛاہ کرِ؟ رٕژ تربیت۔ فرموس، حضرت، تُہۍ وٕچھِو، یِمن ترٛٮ۪نؤنی چیٖزن منٛز چھُ میون مول فیل۔ نمبر 1، أمۍ کوٚر أکِس فاحشہ خاتوٗن سۭتۍ خانٛدر، یۄس بدکار ٲس۔ یۄس میٲنۍ موج چھِ، یہِ چھِ، سۄ ٲس فاحشہ۔ سمجھ آوا؟ أمۍ کوٚر بدکار خاتوٗن سۭتۍ خانٛدر۔ اکھ حق کوٚر أمۍ أتھی سلب، ختم۔ دوٚیِم حق چھُ یہِ چیٖز کہِ والد صٲب گژھِ ہا پننِس گوٚبرس رُت ناو تھاوُن۔ أمۍ چھُ میون ناو تھوٚومُت جعل۔ جعل کہتے ہیں نالی کے گندے کیڑے کو۔ جعل کہتے ہیں نالی کے گندے کیڑے۔ یۄس گنٛدٕ نٲلۍ چھِنہ آسان، تَمیُک یُس کیوٚم چھُنہ آسان، تَتھ چھِ جعل وَنان عربیَس منٛز۔ أمۍ تھوٚو میون ناو جعل۔ دوٚیِم حق کوٚرُن سلب۔ اور ترٛیٚیِم چھُ یہِ چیٖز کہِ والدہ گژھِ ہا پننِس بچس رٕژ تربیت کرٕنۍ، تیٚلہِ گژھِ ہے سُہ مُمکِن ییٚلہِ والدہ دیندار آسہِ۔ میٲنۍ والدہ ٲس غٲر دیندار، مےٚ چھُنہٕ الف تہِ پوٚرمُت۔ وۄنۍ ؤنۍتو حظ تُہۍ کہِ بہٕ کِتھ کٔنۍ کرٕ یِہِنٛدۍ حق ادا، ییٚلہِ نہٕ مےٚ تربیت تہِ گٔمژٕے چھِ، میون ناو رُت تہِ آو تھاونہٕ کِہیٖنۍ۔ مےٚ چھُ موج فاحشہ خاتوٗن، ٲس سۄ، آز کیٛاہ آسہِ، سۄ ٲس فاحشہ خاتوٗن، تٔمِس سۭتۍ کوٚر أمۍ نکاح۔ تہٕ وۄنۍ ؤنۍتو، وۄنۍ کیٛاہ معاملہٕ کرٕ بہٕ پننِس والد صٲبس سۭتۍ؟ اور امہِ پتہٕ آو اتھ حدیثس منٛز کہِ حضرت عمر فاروقن فرموو، "گیٹ آؤٹ، باہر ہو جا۔" ژٕ چھُکھا مطالبہٕ کران، یہِ گژھِ مےٚ خدمت کرُن، یہِ گژھِ مےٚ تمیٖز کرُن، یہِ گژھِ اخلاقن، رٕتٮ۪ن اخلاقن ہُنٛد مظاہرٕ کرُن؟ یہ ممکن نہیں ہے، کیونکہ ژےٚ چھِ ترٛٮ۪نوَے حق اولاد سٕنٛدۍ مکمل طور پر سلب کٔرمٕتۍ، ختم کٔرمٕتۍ۔ اور وۄنۍ چھُکھ یہِ اُمید کران کہِ میون یہِ گوٚبُر کیٛاہ کرِ؟ مےٚ سۭتۍ رٕژ رُک معاملہٕ، مےٚ سۭتۍ کیٛاہ کرِ؟ رٕژ رُک معاملہٕ۔ تہٕ معلوم سپدیو، ییٚمہِ ساتہٕ بچہٕ اتھ پیریڈس دوران آسہِ، احتیاطی تدابیر کیٛاہ چھِ کرٕنۍ؟ اور والدہ فرمووُکھ، ژٕ ٲسۍ زِ ذکر اللہ، ذکر اذکارس منٛز مشغول گژھان، ذکر اذکارس منٛز ٲسۍ زِ مشغول گژھان۔ فرمووُکھ، ییٚمہِ ساتہٕ بچہٕ ماجہِ دۄد چھُ چٮ۪وان آسان، أکِس أکِس چوٗسنس پٮ۪ٹھ، دام ہٮ۪نس پٮ۪ٹھ چھُ اللہ تعالیٰ أمِس ماجہِ ہُنٛد اکھ گُناہ معاف کران، اکھ نیکی چھِ أمۍ سٕنٛدِس نامہ اعمالس منٛز لیکھنہٕ یِوان۔ اور احتیاطی تدابیر فرمووُکھ، ییٚمہِ ساتہٕ تہِ بچہِ زیٚیہِ، کوٗشِش کٔرِو ماجہِ ہُنٛد دۄد گژھِ یہِ چیوٚن، ماجہِ ہُنٛدُے دۄد گژھِ یہِ چیوٚن۔ سمجھ آوا؟ یہِ چھُ بہتریٖن غذا پننِس اولادس خٲطرٕ۔ اور بعض مرتبہ چھِ فیشنیبلی خواتین یہِ چیٖز کران کہِ بچہٕ زاو، وۄنۍ دِیُکھ سُہ فیڈر دِیُکھ۔ سمجھ آوا؟ سُہ یُس آز بازارن منٛز اویلیبل دۄد چھُ، لیکٹوجن وغیرہ، لیکٹوجن 1، 2، 3، پتہ نہیں کیا کیا گریڈ بنائے ہیں۔ سمجھ آوا؟ 1، 2، 3، 4، یِمے لیکٹوجن دِیُکھ ڈاکٹر کہِ مشورٕ سۭتۍ۔ کوٗشِش گژھِ گژھٕنۍ کرٕنۍ، پننِس اولادس گژھِ والدہ پننُے دۄد دیُن، پننُے دۄد دیُن۔ سمجھ آوا؟ ییٚمہِ ساتہٕ یہِ بچہٕ دُنیاہس منٛز آو، وۄنۍ کیٛاہ حق چھُ؟ گۄڈٕنیُک حق فرمووُکھ، أمِس چھو تۄہہِ اذان دِنۍ۔ کیٛاہ چھو دِنۍ؟ اذان چھو دِنۍ۔ دٔچھنِس کنس منٛز دِیہوس اذان، کھوورِس کنس منٛز پٔرِہوسن تکبیٖر تُہۍ۔ کیٛاہ پٔرِہوسن؟ تکبیٖر۔ اور حضرت رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ حضرت امام حسین رضی اللہ عنہ سٕنٛز ولادت سپدے، حضرت ہُنٛد گرٕ گٔے اطلاع، حضرت، تُہنٛدِس گرس منٛز آو نوٚو بچہٕ۔ ہاں؟ حضرتن نیوٗ پانے تشریف باضابطہ طور پر، اور پتہٕ دِژٕکھ دٔچھنِس گوشس منٛز اذان اور کھوورِس گوشس منٛز کیٛاہ دِژٕکھ؟ تکبیٖر۔ امہِ پتہٕ فرمووُکھ، پننِس بچہٕ سُنٛد حق چھُ یہِ چیٖز کہِ أمِس کٔرِو تہنیٖک۔ کیٛاہ کٔرِوسن؟ تہنیٖک۔ تہنیٖک کتھ چیٖزس چھِ ونان؟ سانہِ والدہ آز تہِ چھِ والدہ تِم، والدین تِم تہِ، یِم باضابطہ طور پر گۄڈٕنیتھٕے کینٛہہ میوٗٹھ چیٖز، کھٔزٕر یا عربُک کھٔزٕر خاص طور تھاوان چھِ، کہِ ییٚمہِ ساتہٕ یہِ بچہٕ زیٚیہِ، تَمہِ ساتہٕ کرو أمِس تہنیٖک۔ تہنیٖک کُس گژھِ کرُن؟ حضرت رسول اللہ صلی اللہ علیہ وسلم دورس منٛز زاو اکھ بچہٕ اکھ مدینہ طیبہس منٛز۔ اور یہِ اوس ہجرت پتہٕ گۄڈٕنیُک بچہٕ۔ ییٚمہِ ساتہٕ حضوٗرن اطلاع گٔے، یہِ خاتوٗن چھِ وۄتھان، أمۍ سُنٛد خاندار چھُ وۄتھان اور پننِس اولادس چھِ پیش کران جناب نبی علیہ الصلوۃ والسلام برونٛہہ کن۔ امہِ پتہٕ چھِ اذان یِوان پرنہٕ اور امہِ پتہٕ چھِ تہنیٖک یِوان کرنہٕ۔ تہنیٖک کتھ چھِ ونان؟ خٔزرٕ ہن ژاپُن، بُزرگ کانٛہہ یُس تۄہہِ نیک باسِوٕ۔ کیٛاہ باسِوٕ؟ یہِ نہٕ بدماش قٕسمُک نہٕ کینٛہہ، شراب وراب نہٕ کینٛہہ، نیک قٕسمُک یُس نفر آسہِ، باوضوٗ یُس آسہِ، شریعتُک پابند یُس آسہِ، نماز، صوم و صلاتُک پابند یُس آسہِ، سُہ ترٛایہِ پننِس ٲسس منٛز، دہنس منٛز کھٔزرٕ پھوٚل یا شیٖرِنۍ پھوٚل یا کانٛہہ تہِ میوٗٹھ چیٖز، اور امہِ پتن ژاپہِ، تمہِ پتن تُلہِ لعاب اور امہِ پتن لگایہِ أنٛگجہِ، امہِ پتہٕ متھِ أمِس تالوس، أمِس بچس۔ تالوس منٛز أمِس۔ امہِ سۭتۍ کیٛاہ گژھِ؟ فرمووُکھ، یُس انسان میوٗٹھ چیٖز زینہٕ وِزٮ۪ن تہنیٖک کِس صوٗرتس منٛز پننِس بچس دِوان چھُ، اللہ تعالیٰ چھُ تمام مضرات، یِم مُضِر چیٖز اللہ تبارک و تعالیٰ ہن کھنٛڈ والٮ۪ن چیٖزن منٛز تھٲومٕتۍ چھِ، یِم مُضِر چیٖز واتناون نہٕ أمِس تہنیٖک کرن وٲلِس بچس نۄقصان، أمِس تہنیٖک کرناو۔ کوتاہ بوٚڑ ہُہ چھُ۔ سمجھ آوا؟ اور گۄڈٕ فرمووُکھ، امہِ پتہٕ فرمووُکھ، اذان دیٖہُس۔ کیٛاہ دیٖہُس؟ گۄڈٕنیُک یُس آواز، گۄڈٕنِچ یۄس آواز گژھِ أمِس بچہٕ سٕنٛدِس کنس منٛز، سُہ گژھِ اللہ، اللہ۔ أمۍ سٕنٛدِس دِلس منٛز گژھِ توحیٖد یُن، أمۍ سٕنٛدِس ذرس ذرس منٛز گژھِ توحیٖد یُن، أمۍ سٕنٛدِس جسمہٕ کِس سٲرسٕے حصس منٛز گژھِ توحیٖد یُن، اور اللہ کا نام اس کے جسم میں بلند ہو۔ اللہ اکبر، اللہ اکبر۔ اس لیے آز کل اگر تُہۍ وٕچھو، عیسٲئی مشنری چھِ اتھ خٲطرٕ باضٲبطہٕ طور پر کٲم کران کہِ ییٚمہِ ساتہٕ تِہنٛدٮ۪ن ہاسپٹلن منٛز وٕچھو أسۍ، تتہِ چھُ آسان بیک گراوُنٛڈ میوٗزک لٔگِتھ، بیک گراوُنٛڈ میوٗزک، کہِ گۄڈٕنیُک یُس چیٖز أمِس سٕنٛدِس دِلس منٛز، أمِس سٕنٛدٮ۪ن کنن منٛز أمِس بچس پیٚیہِ، سُہ گژھِ میوٗزک پیوٚن، تاکہِ یہِ بنہِ نہٕ خۄداے سُنٛد فرما بردار بچہِ۔ تُہۍ وٕچھِو، اکھ گیا گُزرا مُسلمان، گیا گُزرا مُسلمان، ییٚمِس نہٕ تُہۍ مُسلمان سمجھو کینٛہہ، اگر تٔمِس برونٛہہ کَنہِ تہِ جناب نبی علیہ الصلوۃ والسلام متعلق گُستٲخی کرنہٕ یی، سُہ ہیٚکہِ نہٕ برداشت کٔرِتھ۔ شرٲبۍ کبٲبۍ ؤنِو تِہُنٛد تُہۍ، سُہ ہیٚکہِ نہٕ خۄدایَس متعلق گُستٲخی برداشت کٔرِتھ۔ اگرچہِ پانہٕ گُستاخانہ الفاظ نادٲنی منٛز سُہ وَنہِ، لیکن بیٚیہِ سٕنٛدِ زُبانہِ یژھِ نہٕ بوزُن یِم چیٖز، بیٚیہِ سٕنٛدِ زُبانہِ یژھِ نہٕ یِم چیٖز بوزُن کینٛہہ۔ یہِ چھُ یِہوٚے آسان کہِ ییٚمہِ ساتہٕ بچہٕ زاو، أمۍ سُنٛد یہِ حق چھُ، أمۍ سٕنٛدِس دٔچھنِس کنس منٛز دِیِو کیٛاہ؟ بانگ، اور کھوورِس کنس منٛز کیٛاہ دِیِو؟ امہِ پتہٕ فرمووُکھ، بیٛاکھ حق چھُ، ییٚلہِ یہِ 7 دۄہن منٛز واتہِ، أمۍ سُنٛد عقیٖقہ کٔرِو۔ کیٛاہ کٔرِو؟ عقیٖقہ کٔرِو۔ یہِ اوس دورِ جہالتس منٛز تہِ، چوٗنٛکہِ ابراہیمی سلسلس منٛز، ابراہیمی سلسلس منٛز ییٚتٮ۪س قربٲنی وٲجِب چھُ اور قربٲنی تِہُنٛد سُنت چھُ، تتٮ۪س ٲسۍ عربٕکۍ کینٛہہ چیٖز تِم اپناوان یِم حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام کے دور سے چلے آ رہے تھے۔ تِمن منٛز اوس اکھ چیٖز یہِ تہِ کہِ جہالت کِس دورس منٛز اوس، ییٚمہِ ساتہٕ بچہٕ زیٚیہِ ہا، تمہِ ساتہٕ ٲسۍ اکھ اوٗنٹ قربان کران یا زٕ اوٗنٹ ٲسۍ قربان کران، اور تمہِ چیٖزُک خیال تھوٚو شریعت اسلامن اور فرموو، ییٚمہِ ساتہٕ تۄہہِ بچہٕ زیٚیِوٕ، لڑکہٕ زیٚیہِ، تہٕ زٕ کٹھ کٔرۍزیو قربان، زٕ کٹھ کٔرۍزیو قربان، مطلب خیرات کٔرۍزیوکھ، دوست احبابن دیٖزیو، دوست کھیزیوکھ، چیزیوکھ، سمجھ آوا؟ پنٕنۍ رشتہٕ دار، پنٕنۍ عزیز و اقارب، گرس منٛز تھٲیزیو کینٛہہ ماز، سمجھ آوا؟ یہِ 7 دۄہہِ بعد کٔرۍزیو تہنیٖک، لڑکہٕ زیٚیہِ تہٕ زٕ، لڑکہٕ زیٚیہِ تہٕ زٕ کٹھ، اور لڑکی زیٚیہِ تہٕ اکھ کٹھ، لڑکی زیٚیہِ تہٕ، یہِ تہِ چھُ حق کٕمن ہُنٛد؟ یِم اولاد والدہ سٕنٛدِ کوکھ منٛز آیہِ، یُس أمِس والد بنیو، والدہ اور والد صٲبس پٮ۪ٹھ چھِ یِم ذمہ دٲری۔ والدہ اور والد صٲبس پٮ۪ٹھ کیٛاہ چھِ یِم ذمہ دٲری؟ اور سۭتۍ سۭتۍ فرمووُکھ، أمِس اولادس دِیِو لۄکٹہِ پٮ۪ٹھے رُت دُعا تُہۍ۔ کیٛاہ دِیِو؟ رُت دُعا۔ حضرت مریم علیہ الصلوۃ والسلام سٕنٛز والدہ ٲس اللہ تعالیٰ ہس دُعا کران، فرمٲوٕس، "إني أعيذها وذريتها من الشيطان الرجيم۔" ییٚمہِ ساتہٕ حضرت مریم علیہ الصلوۃ والسلام زاے، سمجھ آوا؟ ییٚمہِ ساتہٕ سۄ زاے، فرموو، "اے اللہ، بہٕ چھُس یہِ حضرت کُس دِوان؟ حضرت مریم علیہ الصلوۃ والسلام چٲنِس پناہس منٛز دِوان۔ أمۍ سٕنٛز ذُریت، ابھی ذُریت آئی نہیں ہے، وُنہِ چھَنہٕ ذُریت دُنیاہَس منٛز، ابھی تو وہ بچی ہے، آگے چل کر اس کی شادی ہونی ہے۔" اور پتہٕ یِم بچہِ زیٚین، تِمن خٲطرٕ چھُ دُعا گژھان، اور پانہٕ چھُ یِمن خٲطرٕ دُعا گژھان، "إني أعيذها وذريتها من الشيطان الرجيم۔" فتقبلها ربها بقبول حسن۔ اللہ تعالیٰ فرماو، اللہ تعالیٰ کوٚر باضابطہ طور پر حضرت مریم علیہ الصلوۃ والسلام یہِ دُعا قبول۔ اور ییٚلہِ أسۍ پننٮ۪ن اولادن رٕتۍ دُعا کرو، اکھ بزرگ اوس فرماوان، اکھ خاتوٗن بچپنس منٛز کوٚر تٔمۍ پننِس اولادس بد دُعا۔ چھُنہ کُنہِ ساتہٕ بچہِ ضد کران، ودان، سمجھ ما؟ بِلا وجہ ودان، لیکن تٔمِس چھِ کینٛہہ ضروٗریات آسان، مانناونُک طریٖقہٕ چھُ آسان، سُہ چھُ ودنہٕ کِس صوٗرتس منٛز والدینن مانناوان کانٛہہ چیٖز، کانٛہہ چیٖز انناوان تہِ۔ أمۍ والدہ ووٚن پننِس گوٚبرس، پننِس بچس، ہے، مرِہکھٕے ژٕ وۄنۍ۔ کٲشِر پٲٹھۍ دپان، مرِہکھٕے ژٕ وۄنۍ۔ ژٕ روٗدُکھ بدعت۔ ژٕ کیٛاہ روٗدُکھ؟ بدعت۔ بس اللہ نے اس بچے کے حق میں اس ماں کی بددعا کو قبول فرمایا۔ مگر فوراً کوٚرُن نہٕ مواخذہ کینٛہہ، اللہ تعالیٰ ہن کوٚر نہٕ فوراً مواخذہ کینٛہہ، بلکہ یہِ بچہ بنیو بوٚڑ، یہِ گوٚو بالغ، یہِ بنیو نیکوکار، اور أمِس آو دُنیا تہِ دیٖن تہِ۔ یہِ بنیو پراپرٹی ہُنٛد مٲلِک زبردست، کمپنین ہُنٛد مٲلِک زبردست، أمۍ سُنٛد اوس زبردست چرچہٕ پوٗرٕ محلس منٛز، پوٗرٕ علاقس منٛز۔ أمۍ سٕنٛدِ خانٛدرُک انتظام کوٚر اِہِنٛدٮ۪و والدینو، رٕژ لڑکی ہُنٛد انتخاب کوٚرُکھ۔ ییٚلہِ وۄنۍ انتخاب گوٚو، کینٛہہ دۄہ چھِ خانٛدرس، أمِس لڑکہٕ سُنٛد انتقال گوٚو۔ أمِس لڑکہٕ سُنٛد کیٛاہ گوٚو؟ انتقال گوٚو۔ اور یا انتقال گوٚوس، وۄنۍ لٔج موج واویلا کرنہِ، ہاے افسوس، یتھ کیٛاہ گوٚو؟ ہاے افسوس، یتھ کیٛاہ گوٚو؟ ودنس ودنس منٛزٕے أکِس بُزرگس گوٚو کشف، کیونکہ کشف چھُ واریاہن افرادن گژھان، اور کشف چھُ سُہ چیٖز یُس ہر دورس منٛز موجود روزِ۔ کٲنٛسہِ انسانس متعلق چھُ کٲنٛسہِ بُزرگس کشف گژھان۔ سمجھا؟ راتھ ٲسۍ أسۍ أکِس بُزرگہٕ سٕنٛدِ مجلس منٛز، واللہ چھُ سا ونان، اگر اَسہِ یِمن بُزرگن ہٕنٛز قدر آسہِ، ہمارے قریب میں ایک بزرگ ہے مولانا حمید اللہ لون صاحب، أسۍ ٲسۍ تِہنٛدِس خدمتس منٛز۔ تِمو یِم کتھٕ ؤنۍ، مےٚ اوس باسان یِم چھِ مےٚ متعلق کتھٕ۔ اور ہر سٲتھین کوٚر یہِ محسوٗس پننہِ جایہِ کہِ ہر کانٛہہ اوس ونان کہِ یِم کتھٕ چھِ مے متعلق۔ یِم کتھٕ کیٛاہ چھِ؟ لیکن أسۍ چھِنہٕ چوٗنٛکہِ گژھان کینٛہہ یِمن مجلسن منٛز، سیاسی جلسہٕ ٲسِن، أسۍ چھِ توٚت گژھان، لیکن کم از کم بُزرگن ہٕنٛز مجلس منٛز چھِنہٕ أسۍ کم از کم گژھان۔ سمجھا؟ حالانکہ جانا چاہیے، پنٕنۍ بچہِ نِمہوکھ أسۍ پننٮ۪ن بُزرگن نِش، خواتیٖن نِمہوکھ کُنہِ ساتہٕ سۭتۍ۔ سانٮ۪ن گرن ہُنٛد بہار یی تیٚلہِ، ییٚلہِ أسۍ بُزرگن نِش گژھو۔ سمجھا؟ بُزرگن نِش گژھو۔ تِم چھِ اہل اللہ آسان، تِم چھِ خۄدایس سۭتۍ رٔلِتھ آسان، تِم چھِ دعا کران، تتھ دعاہس منٛز چھِ أسۍ شٲمِل آسان۔ سمجھا؟ اور امہِ پتہٕ أمِس بُزرگس گوٚو کشف۔ کیٛاہ گوٚوس؟ ییٚلہِ کشف گوٚوس، فرمووُس، گوٚبرا، ژےٚ چھُتھ پننِس بچس خٲطرٕ بد دعا کوٚرمُت بچپنس منٛز۔ ژےٚ کٔر استہزاء۔ دوٚپمَس، آ، بِلکُل، مےٚ چھُ پننِس بچس خٲطرٕ مرنُک دعا کوٚرمُت۔ دوٚپمَس، اللہ تعالیٰ ہن کوٚر تَمہِ وِزِ دعا گوٚو قبوٗل تَمہِ وِزِ، لیکن مواخذہ کوٚرُن ییٚمہِ وِزِ۔ مواخذہ کیٛاہ کوٚرُن؟ ییٚمہِ وِزِ۔ اس لیے پننٮ۪ن اولادن خٲطرٕ رٕتۍ دعا کرٕنۍ۔ حضرت پیر ذوالفقار صٲب ٲسۍ فرماوان، کُنہِ ساتہٕ گژھِ پنُن بچہِ حصارس منٛز گنٛڈُن۔ سمجھا؟ فرماوس، میٲنۍ پیٖر و مُرشِدن کوٚر مےٚ اکھ حصار عطا۔ پتہٕ فرماوُن، یہِ پیٖر صٲب، ییٚمِس تہِ ژٕ یہِ دِکھ، میانہِ طرفہٕ چھُے ژےٚ اجازت، ژٕ دِس عام اجازت۔ اور پیٖر صٲبن چھُ تٔمِس کِتاب پرن وٲلِس تہِ اجازت دیُتمُت، میری طرف سے آپ کو اجازت ہے۔ اور پتہٕ چھُ فرماوان کِتاب پرن وٲلِس کہِ ژےٚ نِش ییٚمہِ ساتہٕ یہِ کتھ واتہِ، ژٕ تہِ کٔرۍ زِ عام اجازتُک اعلان، عام اجازتُک اعلان، اس لیے میری طرف سے آپ کو اجازت ہے۔ کیٛاہ چھُ فرمومُت کہِ بچس گژھِ حصار گنٛڈُن۔ حصار کیٛاہ چھُ؟ الحمد شریف گوٚو اکہِ پھِرِ پرُن، اور آیت الکرسی گٔے اکہِ پھِرِ پرٕنۍ، چاروں کُل گوٚو اکہِ اکہِ پھِرِ پرُن، اور اول آخر گژھِ درود شریف اکہِ پھِرِ پرُن۔ امہِ پتہٕ کوٚر یِتھ کٔنۍ، یِتھ کٔنۍ، امہِ پتہٕ دیُت حصار أمِس بچس أنٛدۍ پٔکھۍ، بالکل روزِ بلایو نِش محفوظ، رٲژ چو بلایو نِش محفوظ، دۄہس منٛز کرِ تہٕ دۄہچو بلایو نِش محفوظ، کاروبار وول کرِ تہٕ کاروبار أمۍ سُنٛد محفوظ، زمیٖندار کرِ تہٕ أمۍ سُنٛد زمیٖن ہر آفت نِش محفوظ، ہر آفت نِش محفوظ۔ اور امہِ پتہٕ فرموو میٲنۍ پیٖر و مُرشِدن فرموو، مےٚ ہسا کوٚر قبر وٲلِس پٮ۪ٹھ یہِ حصار، میں نے دیکھا اللہ نے اس کے عذاب میں تخفیف فرمائی، اس کے عذاب میں تخفیف فرمائی۔ سمجھا؟ اس لیے گژھِ پننٮ۪ن اولادن خٲطرٕ رُت دعا کرُن۔ فرمووُکھ، ییٚمِس اولاد شۄنٛگہِ نہٕ کینٛہہ، أمِس آسہِ ونان، اللہم غارت النجوم وحادت العیون۔ سمجھا؟ یِم الفاظ گژھن پرٕنۍ، کینٛہہ پھِرِ گژھِ یہِ دعا ورد کرُن یِمن الفاظن ہُنٛد، فوراً یی تُہنٛدِس بچس نِندٕر، فوراً یی تُہنٛدِس بچس نِندٕر۔ اس لیے ہم نے سب کچھ سیکھا۔ اَسہِ پوٚر ساینس تہِ، ٹیکنالوجی، کیٛاہ کیٛاہ وُچھ اَسہِ دور، کٕم کٕم دور وُچھ اَسہِ، لیکن أسۍ چھِنہٕ یِمن چیٖزن کُن، یِم چیٖز چھِ أسۍ مکمل طور پر نظر انداز کران۔ پتہٕ چھِ أسۍ ونان، راتھ آو مےٚ نِش مسلہٕ، راتھ نہٕ کینٛہہ، یَوٕ آو مےٚ نِش مسلہٕ۔ أکِس بٔچی اوس، تِمن اوس میاں بیوی درمیان خاندر گوٚمُت اور پتہٕ اوس تٔمِس جِن آمُت۔ تٔمۍ ؤنۍ مےٚ کانٛہہ کتھ، دوٚپُن، مولوی صٲب، بہٕ چھُس دپان، بہٕ ژٹہٕ ہا أمِس زنٛگہٕ، اگر مےٚ نِش ژےٚ ہیوٗ علم آسہِ ہا، بہٕ ژٹہٕ ہا أمِس زنٛگہٕ، بہٕ کرٕ ہا تٔمِس ہُہ، بہٕ زالہٕ ہن یہِ، میں وہ ہوں، میں یہ ہوں، سمجھ آوا؟ دوٚپُن، بہٕ ہسا چھُس یوٗتاہ، بہٕ ژٹہٕ پانس وۄنۍ، وۄنۍ ژٹہٕ بہٕ پانس زنٛگہٕ، مکمل طور پر کماو بہٕ وظیفہٕ، مگر المیہ چھُ یہِ چیٖز، مےٚ چھُنہٕ الف تہِ وۄتھان یعنی عربی اعتبار چھُنہٕ مےٚ الف تہِ وۄتھان کینٛہہ۔ ہُپٲرۍ چھِ MSc، کیٛاہ کیٛاہ ڈگری چھَنہٕ کٔرمٕژ، لیکن الف چھُس نہٕ وۄتھان۔ کیا منہ دکھاؤ گے اللہ کو، کیا منہ دکھاؤ گے جناب نبی علیہ الصلوۃ والسلام کو؟ یِم پنٕنۍ بچہِ پرنٲے اعلیٰ تعلیٖم، لیکن قرآن چہِ تعلیٖم نِش تھٲوِن محروم، دینی تعلیٖم نِش تھٲوِن محروم۔ حضور علیہ الصلوۃ والسلام ہٕنٛز زندگی دِژ نہٕ اَسہِ پننٮ۪ن اولادن کینٛہہ۔ ہم سے بڑا مجرم کوئی نہیں ہے، ہم سے بڑا مجرم کوئی نہیں ہے۔ لیکن وُنہِ تہِ چھُ وقت، پننٮ۪ن اولادن دِمو أسۍ رٕژ تربیت۔ ہیٚچھو یِم چیٖز، علماہن ہٕنٛدِس صحبتس منٛز بیٚہمو، میانٮ۪ن اولادن ہٕنٛدۍ مےٚ پٮ۪ٹھ کیٛاہ حقوٗق چھِ، آپ مجھے بتائیے، بہٕ کرٕ تِم حق ادا، بہٕ کرٕ تِم حق ادا۔ یہِ چھُ زیوٗٹھ موضوع، انشاءاللہ آیندہ اگر یِہوٚے یہِ جمعہ تہِ ییٚمہِ ییٚتی اوس، ویسے چھُ مےٚ أکِس جایہِ تقاضہٕ تہِ، لیکن اگر یہِ جمعہ ییٚتی اوس، ورنہ آیندہ چل کر دوسرا جمعہ، یِم کرٕ بہٕ یِم کتھٕ، لیکن تۄہہِ خٲطرٕ چھِ گُزٲرِش، گۄڈٕنیتھٕے ٲسِو تشریٖف انان، سمجھوا؟ یِم کتھٕ چھِ بوزنٕچ آسان، سمجھوا؟ اگر نہٕ یِم کتھٕ بوزو، سون معاشرٕ سُدرِ نہٕ زیادٕ کینٛہہ۔ اگر یِمو منٛز أکسٕے ہدایت گژھِ تہٕ میرے لیے کافی ہے۔